ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ راتھ ٲسۍ أسۍ یَتھ ریٚش وارِ وٮ۪تَستا رٲچھ سبقٕچ مشق کران، تہٕ اَسہِ کَرے اَمِکۍ جناب محترم راتھ ستھ سوالہٕ۔ أسۍ ٲسۍ سٔتِم سوالہٕ کران۔ سٔتمہِ سوال، تِم ٲسۍ تِم زٕ عنوان، میون گام تہٕ نِشاط باغَس مُتعلِق ٲسۍ مضموٗن لیکھٕنۍ۔ راتھ لیٚچھو اَسہِ، یُس میون گام، تَتھ مُتعلِق لیٚچھو اَسہِ اَکھ مضموٗن، تہٕ آز پَکو أسۍ برٛونٛہہ تہٕ لیکھو نِشاط باغَس مُتعلِق مضموٗن۔ نِشاط باغ چھُ سرینگرٕ پٮ۪ٹھٕ صرف 6 کِلومیٖٹر دوٗر، یعنی نِشاط باغ یُس چھُ، یہِ کوتاہ دوٗر چھُ شہرٕ پٮ۪ٹھٕ؟ صرف 6 کِلومیٖٹر۔ یہِ چھُ شاہ جہاں سٕنٛدۍ وزیٖرِ اعظم آصف خانن بناونومُت۔ تہٕ دَپان، یہِ یُس یہِ نِشاط باغ اوس، یہِ اوس بنومُت، شاہ جہانَس اوس وزیٖرِ اعظم، تٔمِس اوس ناو آصف خان، تہٕ تٔمِس چھُ یہِ بناونومُت۔ باغس أنٛدۍ أنٛدۍ چھُ اکھ دیوار دِنہٕ آمُت۔ یُس یہِ باغ چھُ، اَتھ باغس چھُکھ أنٛدۍ أنٛدۍ دیُتمُت دیوار۔ اَتھ باغس منٛز چھِ آبشار تہٕ پھوارٕ تہِ۔ تہٕ دَپان، یُس یہِ باغ چھُ، اَتہِ چھِ آمٕتۍ بناونہٕ آرٹِفِشَل، یعنی مصنوعی چھِ اَتہِ آمٕتۍ بناونہٕ آبشار۔ اَکھ گٔے یِم قۄدرٔتی طور آسان چھِ، تِم چھِ پہاڑو مٔنٛزۍ ییٚلہِ آب وَسان چھُ، پَتہٕ چھُ کُنہِ جایہِ سخت ژٹان یِوان، تَمہِ پٮ۪ٹھ چھُ سیوٚدُے پَتہٕ بۄن وَسان، تہٕ سُہ گوٚو آبشار قۄدرٔتی۔ بیٛاکھ گوٚو، أسۍ چھِ پانَے آرٹِفِشَل بَناوان، کُنہِ جایہِ تھزرٕ پٮ۪ٹھٕ سۄنٛیرَس کُن ترٛاوان آب۔ تہٕ یِتھَے پٲٹھۍ چھِ اَتہِ پھوار تہِ آمٕتۍ بَناونہٕ۔ باغس منٛز چھِ واریاہَن واریاہَن قٕسمَن ہٕنٛدۍ کُلۍ، مِثالے بوٗنہِ، پھرٛس، سَرو بیترِ۔ تہٕ یُس وۄنۍ باغ چھُ، اَتھ باغَس منٛز چھِ واریاہَن قٕسمَن ہٕنٛدۍ کُلۍ تہِ۔ مِثال، بوٗنہِ چھِ اَتہِ، پھرٛس چھِ اَتہِ، سَروٕ کُلۍ چھِ اَتہِ۔ اَمہِ علاوٕ چھِ واریاہَن قٕسمَن ہٕنٛدۍ مٮ۪وٕ کُلۍ تہِ، مِثالے ژوٗنٛٹھۍ، ژیرٕ، ٹنٛگ، گِلاس بیترِ۔ تہٕ دَپان، اَتہِ ہسا چھِ مٮ۪وٕ کُلۍ تہِ۔ مٮ۪وٕ کُلٮ۪ن منٛز کٕم چھِ؟ اَکھ چھِ ژوٗنٛٹھۍ، بیٚیہِ چھِ ژیرٕ، بیٚیہِ ٹنٛگ تہٕ بیٚیہِ گِلاسہٕ۔ تہٕ یِم چھِ اَتہِ مٮ۪وٕ وٲلۍ، یِم مٮ۪وٕ دِوان چھِ کُلۍ تِم۔ اَمہِ پَتہٕ چھُ باغَس منٛز چھِ رنٛگہٕ رنٛگہٕ پوش تہِ، یِم باغٕچ خوٗبصوٗرتی منٛز ہُرٮ۪ر کران چھِ۔ تہٕ اَتہِ ہسا چھِ رنٛگہٕ رنٛگہٕ قٕسمَن ہٕنٛدۍ پوش تہِ باغَس منٛز، اَتھ نِشاط باغَس منٛز۔ تہٕ دَپان، اَمہِ سۭتۍ چھِ یُس باغٕچ خوٗبصوٗرتی چھےٚ، سُہ چھےٚ ہُران، تَتھ چھُ ہُرٮ۪ر گژھان۔ ژۄکوٗنٛجل مخملہِ گاسہٕ مٲدان چھِ پوشہٕ بیڈو سۭتۍ سجاونہٕ آمٕتۍ۔ دَپان، اَتہِ یِم وۄنۍ ژۄکوٗنٛجل چھِ گاسہٕ مٲدان، تِمن چھِ أنٛدۍ أنٛدۍ کیٛاہ؟ پوشہٕ بیڈ آمٕتۍ بناونہٕ۔ تہٕ یُس منٛزباگ، یُس گاسہٕ اَتھ چھُ، سُہ چھُ سیوٚد باسان، زَن تہِ مخمل چھِ آمٕژ بِچھاونہٕ۔ یِمن گاسہٕ مٲدانن چھِ أنٛدۍ پٔکھۍ وَتہٕ بناونہٕ آمژٕ۔ تہٕ دَپان، یِم وۄنۍ گاسہٕ مٲدان چھِ، یِمن چھِ اَکھ چھِکھ پوشہٕ بیڈ آمٕتۍ بناونہٕ، بیٚیہِ چھِ یِمن دٔچھِنۍ آمٕتۍ، بیٚیہِ آمٕتۍ یِمن وَتہٕ بناونہٕ، تِکیٛازِ اورٕ یورٕ پَکَن وٲلۍ چھِ اَدٕ ہٮ۪کان یِمو، مطلب، نَتہٕ گژھِ اَتھ نۄقصان، گاسہٕ واسہٕ یی مَتھ مانٛڈَے گژھِ اَتھ۔ اَمہِ خٲطرٕ چھِ یِمو اورٕ یورٕ پھیرنہٕ تھورنہٕ خٲطرٕ وَتہٕ بنایمَژٕ جنابِ محترم، تَتھ چھُ آمُت باضٲبطہٕ ٹایِل وایِل لاگنہٕ۔ اَتیُک سبزار چھُ أچھَن تراوَتھ تہٕ دِلَن سروٗر بخشان۔ تہٕ دَپان، اَتہِ یُس سبزار چھُ، اَمہِ سۭتۍ کیٛاہ چھُ أچھَن میلان؟ تراوَتھ چھِ میلان۔ اَمہِ سۭتۍ چھِ أچھَن جنابِ محترم زَن تہِ چھُ ٹھنٛڈٕ آب یِوان أچھَن چھَکنہٕ، ییٚلہِ اَتھ گاسَس کُن وٕچھان چھِ۔ تہٕ بیٚیہِ یُس دِل چھُ، تَتھ چھُ سروٗر میلان، سروٗر بخشان چھِ یِم گاسہٕ مٲدان، ییٚلہِ اوکُن سبزارَس کُن وٕچھان چھِ۔ پوشہٕ مُشکہٕ سۭتۍ چھُ دٮ۪ماغ تازٕ گژھان۔ تہٕ اَتہِ یُس سُہ یِمَن بیڈَن منٛز چھِ آمٕتۍ پوش لاگنہٕ، تہٕ تِہِنٛدِ مُشکہٕ سۭتۍ کیٛاہ چھُ دٮ۪ماغ، سُہ چھُ تازٕ گژھان۔ گرمی ہٕنٛدِس موسمَس منٛز چھِ اَتہِ رونق آسان۔ تہٕ دَپان، ییٚلہِ گرمی ہُنٛد موسم چھُ آسان، تہٕ تیٚلہِ چھُ اَتہِ آسان رونق۔ کَتہِ؟ نِشاط باغَس منٛز۔ کیٛازِ اَتہِ چھِ سٲرسٕے، مطلب، یُس دُنیا چھُ، تَتہِ پٮ۪ٹھ چھِ سٲلٲنۍ اور یِوان۔ اور چھِ کٔشیٖرِ علاوٕ پوٗرٕ ہِندوستان تہٕ پوٗرٕ دُنیا پٮ۪ٹھٕ سٲلٲنۍ سٲلَس یِوان۔ تہٕ اور کیٛاہ چھِ یِوان؟ کٔشیٖرِ ہٕنٛدۍ گٔے ٲسۍتھٕے، تہٕ پوٗرٕ ہِندوستان پٮ۪ٹھ تہٕ پوٗرٕ دُنیا پٮ۪ٹھ چھِ اور سٲلٲنۍ سٲلَس یِوان، یعنی وِزِٹَر چھِ یِوان، ٹوٗرِسٹ چھِ یِوان اور چَکَر کَرنہٕ خٲطرٕ۔ راتَس چھُ اَتیُک نظارٕ وٕچھُن لایق آسان، ییٚلہِ پھموارَن ہٕنٛدِس آبَس پٮ۪ٹھ بجلی گاش پٮ۪وان چھُ، سورُے باغ چھُ چمکان باسان۔ دَپان، راتَس ییٚلہِ ژیر اَنہِ گَٹہٕ گژھان چھِ، تہٕ پَتہٕ کیٛاہ چھُ گژھان؟ پَتہٕ ییٚلہِ بجلی گاش پٮ۪وان چھُ کٕمَن پٮ۪ٹھ، یِم پھموار اَتہِ بَنٲومٕتۍ چھِکھ، تہٕ سورُے یُس باغ چھُ، سُہ چھُ باسان زَن چھُ چمکان۔ سُہ منظر چھُ آسان یُس نہٕ لفظو سۭتۍ بیان ہٮ۪کو کٔرِتھ۔ تہٕ دَپان، یہِ ہسا، اَتہِ ہسا چھُ تیُتھ منظر آسان، تہٕ اِنسان ہیٚکہِ نہٕ سُہ اَتھ، تِم چھِنہٕ لفظٕے کہِ یِمو لفظو سۭتۍ سُہ یہِ بیان ہیٚکہِ کٔرِتھ۔ یوٗتاہ چھُ اَتہِ خوٗبصوٗرت سَما آسان۔ تہٕ یِتھ پٲٹھۍ گوٚو اَسہِ یہِ مُکمل سٔتِم سوالہٕ۔ وۄنۍ پَکو أسۍ برٛونٛٹھ تہٕ کَرو ٲٹھِم سوالہٕ۔ یِمَن لفظن چھِ ہِشی آواز۔ تہٕ دَپان، تُہۍ وٕچھِو بۄنہٕ کَنہِ، یِم لفظ چھِ، یِمَن چھِ آواز ہِشی۔ پوش، روش، ہوش۔ دوٚیِم چھُ تارِ، نارِ تہٕ گارِ۔ یِمَن چھِ اَکٕے آواز۔ تہٕ وۄنۍ چھِ اَسہِ اَمے گاچہِ لیٖکھِو پانٛژھ پانٛژھ ہم آواز لفظ۔ دَپان، یُتھ تۄہہِ پٮ۪ٹھ کَنۍ وٕچھِو پوش، روش تہٕ ہوش، اَمہِ آیہِ لیکھو أسۍ بیٚیہِ پانٛژھ۔ بیٚیہِ چھُ دوٚیِم تارِ، نارِ تہٕ گارِ۔ یہِ چھُ اَمہِ آیہِ تہِ اَسہِ لیکھٕنۍ کٔژ؟ پانٛژھ پانٛژھ لفظ۔ وٕچھ تو جواب کیٛاہ لیکھوس۔ گوش، توش، جوش، بوش تہٕ دوش۔ دوٚیمِس حِصَس، کارِ، یارِ، ہارِ، دارِ، وارِ۔ تہٕ یہِ چھُ أتھۍ ترتیٖبَس پٮ۪ٹھ، أتھۍ اندازَس پٮ۪ٹھ، أتھۍ آوازِ پٮ۪ٹھ لیٖکھۍ اَسہِ بۄنہٕ کَنہِ بیٚیہِ پانٛژھ پانٛژھ لفظ۔ تہٕ اَتھ سۭتۍ گٔے اَسہِ یہِ مشق مُکمل۔ تہٕ آیندٕ پَکو برٛونٛہہ تہٕ پَرو نوٚو سبق۔ توٚتام دِیِو اِجازت۔ خدا حافظ۔